जो टॉपिक क्या क्या है स्ट्रक्चर सूप मॉलिक्यूल स्ट्रक्चर आ सूप मॉलिक्यूल सूप मॉलिक्यूल ठीक है تیل یہ سوپ مالیکیول چھ اس پارو تیل یہ سٹرکچر گڈن کی کاخ یہ سوپ مالیکیول چھ اسا ٹیڈ پول یہ ٹیڈ پول چھ نیم اسا سٹرکچر کیت سٹرکچر چھ اسا ٹیڈ پول کو دادو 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 چھ کس طرح دادو چھ کس طرح دادو چھ کس طرح دادو چھ کس طرح سوپ مالیکیول تہِ یُتھُے اگر أسۍ سوپ مالیکیول ییٚتہِ بَناوو نہٕ پنٛنہِ کِتابہِ پٮ۪ٹھ تیٚلہِ چھِ أسۍ وٕچھان یِتھ پٲٹھۍ سوپ مالیکیول یہِ چھِ آسان سٹرٛکچَر تٔمۍ سُنٛد یہِ چھِ آسان سیم سٹرٛکچَر ایز ٹیڈ ٹھیٖک چھا ہُتمِس آسان سٹرٛکچَر آسان ٹیڈ ٹھیٖک چھا تیٚلہِ چھُس یہِ آسان کُس پاٹ ٹیلُک پاٹ یِتھ پٲٹھۍ تُہۍ ہُتمِس وٕچھِو یہِ چھُ آسان ٹھیٖک چھا سَر یُس یہِ پاٹ آسان چھُ کھنِمَس یہِ چھُ آسان لانٛگ پاٹ لانٛگ پاٹ ٹھیٖک چھا یُس یہِ آسان یہِ پاٹ یہِ چھُ آسان شاٹ پاٹ شاٹ پاٹ یُس یہِ پاٹ آسان چھُ یہِ چھُ آسان ہایڈرو کاربن پاٹ ہایڈرو کاربن ٹھیٖک چھا یُس یہِ پاٹ آسان چھُ یہِ آسان آیونِک پاٹ ٹھیٖک چھا یہِ چھُ آسان ہایڈرو کاربن یہِ چھُ آسان اَیَر أتھۍ کیاہ وٕچھِو تۄہہِ سُہ فارمولا سامی ٹھیٖک چھا یُس یہِ پاٹ یہِ چھُ آسان ہایڈرو کاربن پاٹ گوٚو تیٚلہِ چھُ یورٕ کِنُک پاٹ یُس تُہۍ فارمولاہَس منٛز وٕچھان چھُو یہِ چھُ آسان یورٕ کِنُک پاٹ تیٚلہِ چھُ آسان یہِ کُس ہیوٗ پاٹ یہِ چھُ آسان ہایڈرو کاربن پاٹ یُس یورٕ کِنُک پاٹ چھُ آسان یہِ ہسا چھُ آسان شاٹ پاٹ یُس یہِ ہایڈرو کاربن پاٹ آسان اَتھ چھِ أسۍ وَنان یہِ ہسا گوٚو اویِل سولیبٕل کیٛاہ اوس وَنان اَتھ چھِ وَنان أسۍ یہِ ہسا گوٚو اویِل سولیبٕل ٹھیٖک چھا یُس یورٕ کِنو پاٹ یَتھ چھِ وَنان أسۍ یہِ گوٚو واٹر سولیبٕل یہِ کیاہ گوٚو تیٚلہِ اویِل سولیبٕل پَتہٕ چھِ ساینَس منٛز یَتھ وَنان یُس یہِ اویِل سولیبٕل اَتھ چھِ اَتھ چھِ وَنان یہِ ہسا گوٚو ہایڈروکوبِک نہ یہِ گوٚو ہایڈروکوبِک چھِ وَنان یہِ اوس وَنان ہایڈروکوبِک ہایڈروکوبِک یُس یہِ یورٕ کِنُک آسان چھُ اَتھ چھِ وَنان ہایڈروفیٖک وٕنکیٚنَس کَتھ چھِ چَلان وٕنکیٚنَس سوپٕچ کَتھ چھِنہ چَلان یہِ چھِ آسان ہایڈروفِلِک یہِ کیٛاہ چھُ آسان ہایڈرو یہِ چھُ آسان ہایڈروفوبِک ہایڈروفوبِک مطلب گوٚو یہِ ہسا چھُ تیٚلہِ آسان واٹر رِپیلِنٛگ کیٛاہ چھُ آسان واٹر رِپیلِنٛگ واٹر رِپیلِنٛگ یہِ چھُ آسان یُس یہِ چھُنہ آسان ہایڈروفِلِک اَتھ چھِ وَنان تیٚلہِ یہِ گوٚو واٹر اٹریکٹِنٛگ واٹر اٹریکٹِنٛگ کیٛاہ چھُ آسان واٹر رِپیلِنٛگ یہِ چھُ آسان واٹر اٹریکٹ یِم سورُے چیٖز یُس سُم سُنٛد چھُنہ اَتھ چھِ وَنان تیٚلہِ یہِ گوٚو سٹرٛکچَر آف سوپ مالیکیول مگر یہِ چھِ أکۍ سٕنٛز کَتھ کٔژ سٕنٛز کَتھ چھِ ییٚلہِ یِم سٲری رَلان چھِنہ ییٚلہِ واریاہ سٲری مطلب ییٚلہِ واریاہ رَلان ییٚمہِ ساتَن أسۍ سوپ اٮ۪پلاے کَران چھِ مالِکیوٗل چھِ تَمہِ ساتَن واریاہ رَلان یِہٕنٛز چھِ بَنان تیٚلہِ ایٚگرِگیشَن کیٛاہ چھُ وَنان ایٚگرِگیشَن گوٚو جُمعہ تَتھ چھِ تِژھ پٲٹھۍ أسۍ وَنان یِم گٔے مِسٕل کیٛاہ چھُ وَنان تِژھ پٲٹھۍ یِم ہسا گٔے مِسٕل حظ کیٛاہ گٔے کَر بَنے نہٕ مِسٕل ییٚلہِ واریاہ گٔے جُمعہ تِژھ پٲٹھۍ چھِ یِمن وَنان یِم ہسا گٔے مِسٕل ٹھیٖک چھا کَر پاز تیٚلہِ چھِ أسۍ وٕچھان سوپ مالِکیوٗل وٕنۍ وٕچھِو تیٚلہِ ییٚمِس کٔژ پاٹ وٕچھِو تۄہہِ اکھ وٕچھِو أکی پاٹ
hydrocarbon part بیٚیہِ آسان چھُس ionic part یُس یورٕ کِنۍ چھُ نہ یہِ چھُس oil soluble oil soluble وۄنۍ کیاہ گوٚو تیٚلہِ oil soluble oil soluble گوٚو یہِ ہسا چھُ تیٖلس منٛز گژھان حل یہِ چھُ گژھان تیٖلس منٛز حل تیٖلس منٛز حل گژھُن کیاہ گوٚو تیٖلس منٛز حل گژھُن کیاہ گوٚو یعنی یہِ ہسا چھُ گژھان ڈِزالو ڈِزالو اِن اویلس ڈِزالو اِن اویلس تہِ کیاہ گوٚو اویلن منٛز چھُ گژھان ڈِزالو ایٚکچُؤلی چھِ صابن کمہِ خٲطرٕ کرو أسۍ استعمال پلو چھلنہٕ خٲطرٕ یا سرٛان وغیرہ کرنہٕ خٲطرٕ یِم پلو چھِنہ یِمن چھُ کھسان مال یِتھ پٲٹھۍ میانٮ۪ن پلون چھُ مالس کھوٚتمُت مےٚ تہِ کوٚر نہٕ یَتھ مطلب ییٚمہِ پٮ۪ٹھ لاکڈاوُن کوٚر تَتہِ پٮ۪ٹھ یَتھ پٮ۪ٹھ کھوٚتمو مال بہٕ اوسا یِوان کِنہٕ کِنہٕ وٕنی حظ یہِ کیاہ چھُ مَل آسان یہِ مَل کیاہ چھُ یِمن پَلوَن کھسان یا کَلَس کھسان مَل یا باڈی کھسان مَل یہِ کیاہ چھِ باقٕے کیٚنٛہہ چیٖز رَلان سانہِ باڈی منٛز چھِ گژھان خٲرِش کُم اویل تِمن سۭتۍ چھِ باقٕے کیٚنٛہہ چیٖز رَلان پَتہٕ یِم سٲری چیٖز گَرد وغیرہ اَتھ بَنان ڈٔل تہِ پَلوَن یُس مَل کھسان یا باڈی یُس یہِ مَل کھسان چھُ ایٚکچُؤلی چھُ اَتھ منٛز آسان تیٚلہِ اویلَس ٹھیٖک چھا تیٚلہِ ییٚتٮ۪ن یُس یہِ پاٹ چھُ نہ اویل سولیبٕل پاٹ یہِ چھُ گژھان ڈِزالو تیٚلہِ کَتھ منٛز اویلَس اویلَس منٛز تیٚلہِ یُس یہِ ڈوٹ اویلَس وغیرہ چھُ یہِ گژھان چھُ یَتھ پاٹَس منٛز سولیبٕل یہِ چھُ أتھۍ سۭتۍ گژھان حل یُتھُے أسۍ مَتھان چھِنہ صابَن صابنہِ ہُنٛد اَکھ حِصہٕ یِہُنٛد حِصہٕ صابنہِ ہُنٛد یہِ حِصہٕ یہِ چھُ گژھان تیٚلہِ ڈِزالو کَتھ منٛز اَتھ مَلَس منٛز مَلَس منٛز گژھان ڈِزالو یُس تۄہہِ دوٚیِم پاٹ وٕچھو یہِ وٕچھو تۄہہِ واٹَر سولیبٕل تی وٕچھوا وٕچھو نہ واٹَر سولیبٕل یُس بیٛاکھ پاٹ آسان یہِ چھُ گژھان آبَس منٛز سولیبٕل یہِ کَتھ منٛز چھُ گژھان صابہِ ہِنٛدِس مالِکیوٗلَس زٕ پاٹ آسان اکھ یہِ پاٹ تہٕ بیٚیہِ اکھ پاٹ تیٚلہِ کٲم کران یُس اتھ مَلَس کُملاوان ییٚمہِ سۭتۍ کَتھِ کُملاوان یا بریک کران مَل کیاہ چھُ اویلَس اویلَس بیٚیہِ بٔکی ڈٲٹ تہٕ یہِ ہیوٗ پاٹ ٹھیٖک چھا یُس یہِ چھُنا یہِ چھُ اَتھ چھَلان کیازِ اَتھ منٛز چھُ گژھان کیاہ اَتھ منٛز چھُ آسان واٹر یہِ چھُس واٹر سورُے یہِ پاٹ چھُ گژھان آبہٕ سۭتۍ حل تِم مطلب یہِ ہسا چھُ کیری کران واٹر کیری کران کیاہ یہِ چھُ پَکناوان فِلحال چھُ کران کیری واٹر یہِ چھُ بریک کران تیٚلہِ کَتھ ڈوٹ یا یَتھ أسۍ وَنان چھِ یہِ ہسا چھُ بریک کران اویلَس چھا کران بریک اویلَس کُس ہیٚو پاٹ یہِ ہیٚو پاٹ ہایڈروکاربن پاٹ ٹھیٖک چھا یُس یہِ بیاکھ اَیونِک پاٹ آسان چھُ یہِ چھُ پَکناوان پانَس سۭتۍ کیاہ آب تِم مطلب اَگر یہِ ڈٲٹ گٔے نہ یُس یہِ پاٹ چھُ اَمیُک چھُنہ یہِ ہیوٗ پاٹ یہِ کُس ہیوٗ پاٹ چھُ یہِ گٔے ڈٲٹ نظر تھٲیِو وار یہِ کُس ہیوٗ پاٹ چھُ لانٛگ پاٹ یہِ گوٚو نہ یہِ ہیوٗ پاٹ تہِ یہِ چھُ یَتھ ڈٲٹَس کران بریک پھٕٹراوان اَتھ منٛز آسان ٹھیٖک چھا یِتھ پٲٹھۍ یِتھ پٲٹھۍ یہِ چھُ اَتھ کران کیاہ یہِ چھُ اَتھ کران بریک کَتھ کوٚرُن بریک ڈٲٹ کران یہِ چھُ یِتھ پٲٹھۍ ییٚلہِ یہِ پَکان چھُنہ برونٛہہ کُن درٛاو یَپٲرۍ کِنۍ یہِ درٛاو یَپٲرۍ کِنۍ یہِ درٛاو یَپٲرۍ کِنۍ مگر یُس یہِ پاٹ چھُ یَتھ سۭتۍ کیٛاہ چھُ آسان پَکان آب یہِ چھُ اَتھ نِوان پانَے کیٛاہ گۄڈنِکۍ پاٹَن کیٛاہ کوٚر تیٚلہِ کٲم کوٚرنا بریک سُیِم پاٹ یُس أمِس پَکان یہِ چھُ اَتھ نِوان چھٔلِتھ تَوَے کِنۍ چھِ أسۍ وَنان یِم چھِ زٕ پاٹ آسان اَکھ گوٚو تیٚلہِ واٹَر سولیبٕل یہِ چھُ اویل یہِ چھِ وَنان تیٚلہِ یہِ ہسا گوٚو ہایڈروفوبِک یہِ گوٚو تیٚلہِ ہیڈرو فِلِپ ٹھیٖک چھا سَر یہِ گوٚو ہیڈروفوبِک ہیڈروفوبِک میٖنٕز گوٚو یُس نہٕ آبَس دی پانَس نَزدیٖک کِہیٖنۍ سُہ کیٛاہ گوٚو تیٚلہِ سُہ گوٚو ہیڈروفوبِک فوبِک گوٚو نہ کھوف أمِس چھُ یہِ چھُ آبَس دِوان پانَس نَزدیٖک کہِ یِتھَے پٲٹھۍ یہِ گوٚو ہیڈروفوبِک یہِ گوٚو ہیڈرو فِلِپ یہِ چھُ پَکناوان یہِ چھُ کَران اَٹ یہِ چھُ پَکناوان اَٹیچ کَران واٹرَس پانَس سۭتۍ
پانس سۭتۍ پَکناوان تیٚلہِ چھُ اکھ کران کٲم سُہ چھُ گژھان اَمین اویلن ڈٲٹس وغیرہس منٛز چھُ کران تَتھ بریک گوٚو یہِ ہیٚو پاٹ چھا بیاکھ پاٹ چھُ کران کٲم سُہ چھُ تَتھ چھٔلِتھ سُہ چھُ آسان واٹر اٹریکٹ ٹھیٖک چھا یِتھ پٲٹھۍ چھِ وَنان أسۍ یہِ ہسا گوٚو سٹرکچر آف سول مالِکیوٗل اَتھ چھِ وَنان تیٚلہِ یہِ گوٚو سٹرکچر آف سول مالِکیوٗل ٹھیٖک چھا